ییٚتٮ۪ن چلے یہِ کتھ، بہٕ چھُس پننٮ۪ن بسا اوقات تِمن نوجوان، خاص کر بیٚنٮ۪ن ونان، کورٮ۪ن ونان۔ مان سا، بسا اوقات زندگی اندر کُنہِ جایہِ کانٛہہ معاملہٕ آسان، بسا اوقات تہِ سُہ پوٚز آسان، بسا اوقات صحیح تہِ آسان، اور امہِ پتہٕ آسان تِمن بیٛاکھ چہرٕ بلیک میل کران تِمن معاملاتن۔ مےٚ نِش چھُ یہِ فوٹو، اگر یِتھ پٲٹھۍ کوٚرُکھ، بسا اوقات سُہ تہِ غلط آسان۔ زندگی ہُنٛد جنگ چھُ ہاران سٲنۍ بچی تمہِ ساتہٕ۔ یہِ معاصی یتھ گۄنہس اندر چھُس ملوث یژھان کرُن، تتھ منٛز چھُس کران۔ یِمن بچین تہِ چھے میٲنۍ یِہے گُزٲرِش، اگر زندگی اندر یُتھ مرحلہٕ اوسُے، پتہٕ کری کانٛہہ بلیک میل، صُبحس ؤتھۍ زِ فجر نمازِ برونٛہہ، پنٕنۍ اتھٕ تُلۍ زِ خالقِ کائناتس کُن۔ پروردگار، یُس مےٚ معاملہٕ برونٛہہ کنہِ چھُ، یہِ دی میٲنِس عزتس داغ، میانہِ زندگی داغ۔ پروردگار، پردٕ کرن وول چھُس، اگر مےٚ غلطی آسہِ۔ زندگی ہُنٛد جنگ گژھِ نہٕ ہارُن کُنہِ جایہِ۔ ییٚلہِ نہٕ کُنہِ تہِ جایہِ آسہِ چلان، خالقِ کائناتس کُن ٲسۍ رجوع کران۔ سۄ فرماوان کہِ ییٚمہِ ساتہٕ منافقو مےٚ بدکٲری ہُنٛد الزام لگوو۔ صحیح بخاری طویل ترین حدیث مبارک۔ راتس ٲسٕس بہٕ آسان ودان۔ عائشہ فرماوان، میٲنِس ذہنس اندر تہِ اوس نہٕ یہِ وہم و گُمان۔ مےٚ اوس یقین کہِ رۄب کرِ میانہِ پاکیزگی ہُنٛد اعلان، مگر میٲنِس وہم و گُمانس اندر تہِ اوس نہٕ کہِ اللہ تعالیٰ کرِ قرآن مجید نٲزِل، یُس قیامت کِس صبحس تام پرنہٕ یی پتہٕ سورہ نورس اندر۔ الحمدللہ۔ پیغمبرس ٲس آسٲنی کُنہِ جایہِ خوشی ہٕنٛز خبر میسر گژھان، پران ٲسۍ الحمدللہ۔ پیغمبرس اوس زندگی اندر کانٛہہ معاملہٕ گژھان، دِلہِ مبارک اوس تنگ گژھان، فرماوان ٲسۍ الحمدللہ۔ صحابن ہٕنٛزِ زندگی پٮ۪ٹھ کیٛاہ چھُ اثر یِمن احادیثن ہُنٛد؟ وۄنۍ ییٖتن امِچ راویہ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ سۄ فرماوان کہِ ییٚمہِ ساتہٕ منافقو مےٚ بدکٲری ہُنٛد الزام لگوو۔ صحیح بخاری طویل ترین حدیث مبارک۔ راتس ٲسٕس بہٕ آسان ودان۔ پتہٕ ووٚن مےٚ اکہِ دۄہ محمد رسول اللہ۔ کیازِ پیغمبرس تہِ ووت دِلہِ مبارکس تیوٗت ٹھیس، تِم ٲسۍ نہٕ مےٚ سۭتۍ ہم کلام تہِ ہٮ۪کان گٔژھِتھ۔ اکہِ دۄہ ووٚنُس مےٚ، اے عظمت والہِ پیغمبر، مےٚ دِکھ نا اجازت بہٕ گژھٕ مٲلۍ سُنٛد گرٕ؟ یہِ چھُ اکہِ رٮ۪تُک برابر حٲدثہٕ، صحیح بخٲریَس اندر نقل آمُت۔ دپان، یِمن ایامو اندر آیہِ، بہٕ اوسُس پننِس مٲلۍ سٕنٛدِس گرس اندر۔ دۄہ اکہِ آیہِ صدیق سٕنٛدِس گرس اندر محمد رسول اللہ۔ امہِ پتہٕ فرمووُم، یا عائشہ، فإنه قد بلغني عنك كذا وكذا۔ عائشہ، منافقن چھِ نیٚبرٕ کیٛاہ تام کتھ ونان۔ لوٗکن ہٕنٛزن زبانن پٮ۪ٹھ چھُ کیٛاہ تام یِوان۔ چٲنِس کردارس متعلق چھُس بہٕ فلٲنۍ فلٲنۍ چیٖز تہٕ الزام بوزان۔ وَإِن كُنتِ بَرِيئَةً فَسَيُبَرِّئُكِ اللَّهُ۔ عائشہ، اکھ چیٖز تھٲیزِ یاد، مےٚ چھُ ایمان۔ یہِ چھِ مُصیبتٕچ گٔر۔ اگر ژٕ پاک دامن آسکھ، چانہِ پاک دامنہِ ہُنٛد اعلان کرِ خالقِ کائنات آسمانو پٮ۪ٹھ۔ ییٚتٮ۪ن چلے یہِ کتھ، بہٕ چھُس پننٮ۪ن بسا اوقات تِمن نوجوان، خاص کر بیٚنٮ۪ن ونان، کورٮ۪ن ونان۔ مان سا، بسا اوقات زندگی اندر کُنہِ جایہِ کانٛہہ معاملہٕ آسان، بسا اوقات تہِ سُہ پوٚز آسان، بسا اوقات صحیح تہِ آسان، اور امہِ پتہٕ آسان تِمن بیٛاکھ چہرٕ بلیک میل کران تِمن معاملاتن۔ مےٚ نِش چھُ یہِ فوٹو، اگر یِتھ پٲٹھۍ کوٚرُکھ، بسا اوقات سُہ تہِ غلط آسان۔ زندگی ہُنٛد جنگ چھُ ہاران سٲنۍ بچی تمہِ ساتہٕ۔ یہِ ماسہٕ یتھ گۄنہس اندر چھُس ملوث یژھان کرُن، تتھ منٛز چھُس کران۔ تِمن بچین تہِ چھے میٲنۍ یِہے گُزٲرِش، اگر زندگی اندر یُتھ مرحلہٕ اوسُے، پتہٕ کری کانٛہہ بلیک میل، صُبحس ؤتھۍ زِ فجر نمازِ برونٛہہ، پنٕنۍ اتھٕ تُلۍ زِ خالقِ کائناتس کُن۔ پروردگار، یُس مےٚ معاملہٕ برونٛہہ کنہِ چھُ، یہِ دی میٲنِس عزتس داغ، میانہِ زندگی داغ۔ پروردگار، پردٕ کرن وول چھُس، اگر مےٚ غلطی آسہِ۔ زندگی ہُنٛد جنگ گژھِ نہٕ ہارُن کُنہِ جایہِ۔ ییٚلہِ نہٕ کُنہِ تہِ جایہِ آسہِ چلان، خالقِ کائناتس کُن ٲسۍ رجوع کران۔ فرماس عائشہ، اگر یہِ الزام غلط اوس، اللہ تعالیٰ کرِ چانہِ براءتُک پانے اعلان۔ وَإِن كُنتِ أَلْمَمْتِ بِذَنبٍ فَاسْتَغْفِرِي اللَّهَ وَتُوبِي إِلَيْهِ۔ مگر عائشہ کتھ چھے ونان، اگر غلط چھُے گوٚمُت، اگر خطا چھُے گوٚمُت، پیغمبر چھُ ونان، گژھ ربس منٛگ مغفرت۔ پیغمبر چھُ ونان، گژھ رب سٕنٛدِس بارگاہ اندر کر توبہٕ۔ عائشہ صدیقہ ونان کہِ اتٮ۪ن گٔیَس بہٕ زبردست کٔج۔ ییٚلہِ یہِ پیغمبرن کلام کوٚر صلی اللہ علیہ وسلم، مےٚ کوٚر پننِس مٲلِس اشارٕ۔ مےٚ دوٚپُس، اے صدیق، تَل سا اتھ سوالس دِ جواب۔ صدیقن ووٚن، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ پیغمبرس کٕہٕنۍ جواب دِتھ۔ امہِ پتہٕ کوٚر مےٚ اشارٕ پننہِ والدس، پیغمبرس دِتہٕ اتھ سوالس جواب، یعنی یِمن وَن تہٕ مےٚ چھُنہٕ گۄناہ کوٚرمُت، مےٚ چھُنہٕ غلط کوٚرمُت، مگر میانہِ ماجہِ تہِ ہیوٚک نہٕ میون دفاع کٔرِتھ کینٛہہ۔ بیان کران حضرت عائشہ صدیقہ، ییٚلہِ نہٕ مٲلۍ تہِ کوٚر دفاع، چھُ غٲبُک معاملہٕ، کرہن تہِ کیٛاہ؟ چھُ مدیٖنس اندر شور ووٚتھمُت۔ اتھ چھِ منافق پتہٕ اور یہودن ہٕنٛز لابی پتہٕ کنہِ۔ اور یہِ چھُ سُہ حٲدثہٕ، یُس حٲدثہٕ امی موٗجوٗب کھڑا چھُ آمُت کرنہٕ کہِ یُس یہِ اسلام پھٔہلان دۄہ کھۄتہٕ دۄہ چھُ، پیغمبر سٕنٛدِس گرس اندر کٔرِو کانٛہہ سکنڈل تیُتھ یُس یہِ رفتار رُکہِ اسلامس۔ پھٔہلٲیِو پتہٕ۔ پیغمبرس چھُنہٕ پنُن گرٕ سیوٚد، یہِ کیٛاہ ہاوِ پنٕنۍ پیغمبری؟ یہِ چھُ سُہ حٲدثہٕ، اسلامُک وقار چھُ داوس لٔگِتھ، مسلمانن ہُنٛد عزت چھُ داوس لٔگِتھ۔ مےٚ ونیو مٲلِس، میون دفاع کر، سُہ روٗدُم خاموش۔ مےٚ ونیو ماجہِ، میون دفاع کر، سۄ تہِ روٗزٕم خاموش۔ فحمدت اللہ، یا سبحان اللہ، مصیبت چھُنہ؟ مےٚ ہسا ووٚن الحمدللہ۔ صحیح بخاری کیا؟ فحمدت اللہ۔ یہِ رضا ننہِ چون یہِ الحمدللہ کتٮ۪ن، ییٚلہِ یہِ مصیبتن وِزِ یی پتہٕ۔ عائشہ صدیقہ فرماوان، فحمدت اللہ واثنیت علیہ۔ امہِ پتہٕ پوٚر مےٚ الحمدللہ۔ مصیبت۔ رب سٕنٛدِ پروردگار سٲری حمد شوٗبنٕے ژےٚ۔ پروردگار، پرٛٮ۪تھ حالس اندر حمد چانی خٲطرٕ۔ رب ثنا بننے ژےٚ۔ پتہٕ ووٚنُم محمد رسول اللہ۔ مول تہِ اوسُم أتی، موج تہِ ٲسٕم أتی۔ فرموو کہِ بہٕ ہا ونہٕ ہا مےٚ کوٚر گۄناہ، مگر کوٚرمُت چھُم نہٕ تہِ۔ مگر یہِ میون نہ ونُن تہِ کیٛاہ فٲیدٕ واتناوِ مےٚ؟ یُس یہِ شوٗرِش وٕنکٮ۪ن مدیٖنس اندر الزامہٕ چھِ، یہِ چھےٚ تۄہہِ دِلن اندر آمٕژ بیٚہناونہٕ۔ بہٕ ونہٕ ہا مےٚ چھُنہٕ کوٚرمُت گۄناہ کینٛہہ، مگر یقیٖن کُس کرِ؟ بہٕ ونہٕ ہا وۄنۍ کوٚرمُت چھُم، مگر کوٚرمُت چھُم نہٕ کِہیٖنۍ۔ اکہِ حدیث مبارکہٕ کہِ الفاظ چھِ صحیح بخاریس اندر کہِ تۭر ٲس، سردی ٲس، چہرے مبارکس، پیشانی مبارکس گوٚو عرقِ مبارک ظٲہِر۔ محمد رسول۔ یہِ عرقِ مبارک اوس تمی ساتہٕ ظٲہِر گژھان، ییٚمہِ ساتہٕ جبریل امین آسمان پٮ۪ٹھ اوس گژھان۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ابشری یا عائشہ۔ اکھ رٮ۪تھ اوس گُزریومُت، اکھ رٮ۪تھ اوس گُزریومُت۔ عقیدُک نقدی ہیٚچھو کہِ علام الغیوب چھُ خالقِ کائنات۔ غٲب زانن وول چھُ ذاتِ ذوالجلال۔ یہِ غٲبُک علم دیُتُن نہٕ کائناتس اندر نہ اولیاہن، نہ دیُتُن پیغمبر۔ اگر پیغمبرس علمِ غٲب آسہِ ہے، أکِس رٮ۪تس روزِ ہا پریشان اُمت ہٮ۪تھ محمد رسول۔ فرماس، ابشری یا عائشہ، احمدی اللہ۔ عائشہ، بشارت ٲس ژےٚ، پر الحمدللہ۔ اتٮ۪ن چھِ یِہوٚے کتھ۔ پر الحمدللہ۔ اما اللہ عز وجل فقد برأک اللہ۔ عائشہ، چانہِ پٲکیزگی ہُنٛد اعلان کوٚر خالقِ کائنات ستو آسمانو پٮ۪ٹھ۔ یہِ اوس سُہ مقام۔ اتٮ۪ن ؤژھ مےٚ، ہُتٮ۪ن ونیو مٲلِس میون دِفاع کر، کینٛہہ ہیوٚک نہٕ بہٕ کٔرِتھ۔ ماجہِ ونیو میانہِ بدل کتھ کر، کینٛہہ ہیٚچھنم نہٕ کٔرِتھ۔ مگر امہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ کلام فرمو محمد رسول اللہ، ربن کوٚر چانہِ براتُک اعلان آسمانو پٮ۪ٹھ کِنۍ۔ عائشہ فرماوان، میٲنِس ذہنس اندر تہِ اوس نہٕ یہِ وہم و گُمان۔ مےٚ اوس یقین کہِ رب کرِ میانہِ پاکیزگی ہُنٛد اعلان، مگر میٲنِس وہم و گُمانس اندر تہِ اوس نہٕ کہِ اللہ تعالیٰ کرِ قرآن مجید نٲزِل، یُس قیامت کِس صبحس تام پرنہٕ یی پتہٕ سورہ نورس اندر۔ الحمدللہ۔ مگر ماجہِ ووٚننم، قومی الی۔ عائشہ، پیغمبرس گوٚو اکھ رٮ۪تھ پریشان۔ اُمت ٲس مدینس اندر أکِس رٮ۪تس کرب عذابس اندر۔ وۄنۍ آو نا پیغمبر، أمۍ بوزنٲوٕکھ ژٕ بشارت، کھڑا گژھ تھوٚد وۄتھ۔ کھڑا تھوٚد معنی گوٚو کہِ پیغمبر سُنٛد کر شُکریہ ادا۔ مقام شکر۔ فرماس حضرت عائشہ صدیقہ رضی اللہ، واللہ لا اقوم الیہ۔ موجی، ژٕ چھکھ مےٚ ونان ژٕ گژھ کھڑا، پیغمبر سُنٛد کر شُکریہ، یہِ چھُنہٕ مقام شکر۔ پیغمبر سُنٛد، مےٚ ونیو تۄہہِ میون کٔرِو دفاع، تمہِ ساتہٕ ہیوٚکُن نہٕ کٔرِتھ۔ میون دفاع ہیوٚک نہٕ پیغمبرن تہِ کٔرِتھ صلی اللہ۔ نہٕ بالفاظ دیگر کہِ ییٚمہِ ساتہٕ بہٕ یِہنٛدِس گرس اندر ٲسٕس پریشان، بہٕ آیس ژلان ژلان مالیُن تمہِ ساتہٕ۔ وۄنۍ اگر مقامِ حمد چھُنہ مےٚ کرُن پیغمبر سُنٛد نہٕ، بہٕ کرٕ تٔمۍ سُنٛد ییٚمہِ ساتہٕ آسمانو پٮ۪ٹھ میانہِ تطہیٖرُک اعلان۔ احمد اللہ۔ ییٚمہِ ساتہٕ مٲلِس ووٚنُن، کیٛاہ کوٚر نہٕ ژےٚ دِفاع، ماجہِ کوٚر نہٕ ژےٚ دِفاع، مگر دَپان، مےٚ پوٚر تَمہِ ساتہٕ تہِ الحمدللہ۔ ییٚمہِ ساتہٕ پیغمبرن بہٕ یہِ خوشخبری بوزنٲوٕس، ماجہِ ووٚنُم، پیغمبر سُنٛد کر شُکریہ، مےٚ دوٚپُس، نہ، الحمدللہ۔ یہِ پننٮ۪ن الفاظن اندر اگر بہٕ ترجمٲنی اتھ کرٕ، الحمدللہ، تمام تعریف کٔمِس؟ ذاتِ پاکہِ حضرتِ اللہ، ییٚمۍ پننہِ رحمت کہِ دامنہٕ سۭتۍ میون أچھ وُتھروو۔ الحمدللہ۔ قرآن مجید یُس ونان چھُ الحمدللہ، وقل الحمدللہ۔ کُنہِ جایہِ چھُنہٕ قرآن ونان کہِ الحمدللہ، احمد اللہ، اللہ کی حمد بیان کرو، نہ، الحمدللہ کہو۔ الحمدللہ کِتھ پٲٹھۍ میانہِ عٲلمس تہٕ غٲر عٲلمس کِتھ پٲٹھۍ گژھِ فرق؟ بُزرگس تہٕ اَن پڑھس کِتھ پٲٹھۍ گژھِ فرق؟ نس یہِ کرِ أمۍ سُنٛد دِل فٲصلہٕ۔ یہِ کرِ زندگی ہٕنٛدۍ تِم مقامات فٲصلہٕ، الحمدللہ کٔمۍ سُنٛد چھُ وزن دار۔ یہِ آسہِ وزن دار تٔمۍ سُنٛدُے الحمدللہ، یُس مشکلاتن اندر تہِ آسہِ پران الحمدللہ اور آسٲنی منٛز تہِ آسہِ پران الحمدللہ۔